السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امہِ کھۄتہٕ کیٛاہ بوٚڑ مُصیٖبت چھِ أکِس مٲلِس ماجہِ خٲطرٕ؟ اگر اولادس شامس گرٕ یِنہٕ وِزِ ژیر چھُ گژھان، یہِ مول موج چھِ دیوان گژھان، موج چھِ آسان وتن وٕچھان۔ تٔمِس نوجوان بٲیِس چھُ آز ژوٗرِم دۄہ آبس منٛز، ییٚمِس ساجد حسین اوس ناو۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا، أمۍ سٕنٛز ڈیڈ باڈی گژھِ جلد از جلد اَتھِ یِنۍ۔ تہٕ یہِ نوجوان بوے چھُ واریاہ ضروٗری انفارمیشن دِوان یتھ ویڈیوس منٛز۔ گۄڈٕ وٕچھِو یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ مےٚ بچٲیِو، مےٚ بچٲیِو، as per statement of this daughter۔ لُکو کٔڑۍ موبایل، تِمو لوگ فِلم بناوٕنۍ، ریٖلہٕ بناونہِ پننیو یوٗزو خٲطرٕ، فیس بُک خٲطرٕ۔ گۄڈٕنیُک چیٖز یُس مےٚ تُہنٛدِس خدمتس منٛز یا أمِس بیٚنہِ تانٮ۪تھ واتناونُک یا أمۍ سٕنٛدِ یِم زن ساجد حسین میٖر چھُ شاید یِمن ناو، أمِس تامَتھ واتناوُن، یِم زَن أمۍ سٕنٛدۍ والدین چھِ، سُہ چھُ یہِ کہِ یُس چیٖز آسمانَس پٮ۪ٹھ مُقرر آو کرنہٕ، سُہ چھُ دُنیاہَس منٛز کسی بھی صورت میں انجام پذیٖر گژھان۔ أمِس اوس، اگر یہِ بے خبری منٛز، اگر یہِ گِنٛدان اوس، برٛونٛہہ کُن اوس وٕچھان تہٕ دَکہٕ لگنَس منٛز پٔتۍ کِنۍ یا برٛونٛہہ کِنۍ گوٚو تہٕ پَتہٕ کٔرٕن کوٗشِش، "اے یارا، مےٚ بچٲیتو"، تہٕ اَسہِ ہِیو نابکار اِنسانو، اَسہِ ہِیو خود غرض اِنسانو، اَسہِ ہِیو مکار اِنسانو ریٖلہٕ بنایہِ تہٕ ویٖڈیو بنٲے اَمہِ موٗجوٗب، مےٚ وٕچھن نفرس 10,000، نفرس 20,000، نفرس 50,000، نفرس لچھ۔ تہٕ میٲنۍ بیٚنی، بی کویٖن آف کشمیٖر، یا أمِس ساجد صٲبُن مول موج، بہٕ چھُسو تۄہہِ وَنان کہِ یہِ چھُ شہیٖد۔ روٗزِو خۄش، أمِس اوس دُنیاہَس منٛز یُتُے رِزِق، أمِس اوس دُنیاہَس منٛز یُتُے تُلُن رِزِق، یُتُے دانا پانی اوس أمِس قٕسمَتَس منٛز۔ تُہۍ روٗزِو خۄش، یہِ چھُ شہیٖد۔ أمِس چھُنہٕ کانٛہہ شکھا تیٚلہِ اَتھ صوٗرتہِ حالَس منٛز کٕہٕنۍ۔ یہِ چھُ گۄڈٕنیُک چیٖز یُس تۄہہِ نوٹ چھُو کَرُن، یَتھ پٮ۪ٹھ تۄہہِ پَژھ تہٕ یقیٖن گژھیو آسُن کہِ یہِ اوس اللہ تعالیٰ ہَن أمۍ سٕنٛدِ خٲطرٕ مُقرر کوٚرمُت۔ بۄنہٕ کَنہِ اوٚنُن انجام مُختٔلِف طریٖقو۔ مگر سوالیہ نِشان چھُ تِمن جوانن، تِمن لُکن، یِم اَتٮ۪تھ نَسَن ٲسۍ۔ اور اگر چون میٲنۍ بیٚنی پَزر مانو، یہِ ژٕ وَنان چھَکھ، یہِ اوس وَنان، "مےٚ بچٲیِو۔" نٔر اوس تھوٚد تُلان، کوٗشِش اوس، رانٛٹھ اوس وایان، "مےٚ بچٲیتو۔" مےٚ نہ چھُنہٕ اِنٹٮ۪نشَن، بہٕ ہا پیوٚس ؤسۍ۔ اور مےٚ کوٚڑ موبایل، لُکو کوٚڑ موبایل اَمہِ خٲطرٕ کہِ أسۍ اَنو، زوٗم کَرون، پَتہٕ تُلوس ریٖل، پَتہٕ تُلو ویٖڈیو، پَتہٕ کَرو باقٕے چیٖز۔ تُہۍ حظ چھِو بَڑٕ خسارَس منٛز، تُہۍ چھِو بَڑٕ دھوکَس منٛز، تُہۍ چھِو بَڑٕ بتولَس منٛز۔ کیٛازِ کرمایس بار بار چھِ یِم واقعہ، اَمہِ قٕسمٕکۍ واقعہ، پُکار پُکار کر، چیٖخ چیٖخ کر اَسہِ وَنان، تُہۍ گوٚو فیل، تُہۍ گوٚو ٹوٹلی فیل، یعنی أسۍ گٔے فیل۔ واقعہ چھِ وَنان، یِم چیٖز گژھٕنۍ چھِ وَنان کہِ تُہۍ گوٚو بحیثیت کشمیٖری فیل، بحیثیت سیٚدِ سادٕ اِنسان یِم تُہۍ ٲسِو، سِمپل اِنسان یِم تُہۍ ٲسِو، تُہۍ گوٚو فیل۔ اگر وٕچھن والٮ۪ن منٛز واقعی طور یہِ آسہِ گوٚمُت اَتہِ نَسَن، ریٖلہٕ بنایَکھ تہٕ ریسکیو کوٚرُکھ نہٕ کینٛہہ، باقٕے چیٖز کٔرِکھ نہٕ کینٛہہ، یہِ ہیوٗمینلی پاسِبٕل آسہِ، اِنسٲنی طور پاسِبٕل آسہِ، چوٗنٛکہِ جہلِمَس اوس واریاہ آب، واریاہ، یہِ حظ یہِ خطرٕ تہِ ٲسۍ، باقٕے چیٖز تہِ ٲسۍ، بہٕ چھُس تہِ تہِ مانان۔ مگر اگر موقعہٕ اوس، یا اگر موقعہٕ اوس تہِ نہٕ، تَمہِ پَتہٕ تہِ بَنٲو اَتھ لٲل نامہٕ، أمِس تُجہِ ریٖلہٕ، أمِس تُلہِ کِلپہٕ، أمِس تُلہِ ویٖڈیو، یہِ وُچھ ڈُبان۔ یہ پکار پکار کر ہمیں یہ واقعہ کہہ رہے ہیں کہ تُہۍ چھِو سٲری موٚمٕتۍ، تُہۍ چھِو سٲری مۄردٕ، تُہۍ چھِو سٲری گِریمٕتۍ اخلاقو، تُہۍ چھِو نہٕ اِنسان أنٛدرٕ دِلَس منٛز زِندٕ کینٛہہ۔ شکلہِ چھُو تُہۍ اِنسان، پَلو تہِ چھُو تۄہہِ اِنسان سٕنٛدۍ، سوٗٹ بوٗٹھ تہِ چھُو تۄہہِ اِنسان سُنٛد، شکل تہِ چھو تۄہہِ پانَس بنٲومٕژ، شیو کٔرۍ کٔرۍ، باقٕے چیٖز کٔرۍ کٔرۍ اِنسان سٕنٛز، مگر دِل چھُو نہٕ اِنسان سُنٛد۔ دِل چھُو نہٕ تۄہہِ اِنسان سُنٛد کینٛہہ، دِل چھُو نہٕ اِنسان سُنٛد اَسہِ کینٛہہ۔ اَکھ کوٗر چھُو نہٕ تُہۍ، اَکھ کوٗر چھےٚ، یہِ کیٛاہ چھُ أمِس بٔچی ناو، أمِس کورِ ناو، بی کویٖن آف کشمیٖر، مےٚ چھُنہٕ ناو پَتہ کینٛہہ۔ أمۍ سُنٛد فوٹو، کینٛہہ ٲسۍ وَنان، کینٛہہ ٲسۍ وَنان أمۍ سُنٛد فوٹو، أمۍ سُنٛد ویٖڈیو مَتہٕ کٔرۍتو استعمال أمۍ سٕنٛدِس بٲیِس سۭتۍ وِوزو خٲطرٕ۔ تۄہہِ چھُوا ییٖتۍ گِریمٕتۍ، ییٖتۍ اخلٲقی گِراوٹ کہِ تُہۍ چھِو أمۍ سُنٛد ویٖڈیو، أمۍ سُنٛد فوٹو اَمہِ موٗجوٗب اَنان؟ جناب محترم، اللہ تعالیٰ ہَن چھےٚ یہِ نوٲزمٕژ تہٕ تُہۍ چھِو پنٛنہِ ویٖڈیو خٲطرٕ پنٛنہِ، یہِ حظ چھُو دھوکہٕ۔ یارا، یہِ چھُو دھوکہٕ۔ تَگیو سوشل میٖڈیا استعمال کَرُن تہٕ بٔنِو کھرِ کُل۔ تَگیو نہٕ یہِ استعمال کَرٕنۍ، شرِ کُل چھُو بَنان، یعنی عمرِ در عمران، یوٚتامَتھ یہِ چھُ، یوٚتامَتھ یہِ پَکان روزِ تُہٕنٛز یہِ بُرٲیی، کَمہِ اِنٹٮ۪نشَنہٕ کوٚروٕ تہٕ کیٛاہ کھولوٕ، توٚتامَتھ روزیو یہِ، اللہ تعالیٰ بچاوِن، یہِ بدی پَکان۔ اگر تَگیو استعمال کَرُن یہِ چیٖز، یہِ مِشیٖن، یہِ پلیٹ فارم، جناب محترم، تیٚلہِ چھُ یہِ عمر در عمر تۄہہِ صدقے۔ دُنیاہَس منٛز، سماجَس منٛز وِزِ وِزِ چھِ یِم واقعہ روٗدۍمٕتۍ پَتہٕ پٮ۪ٹھ تہِ گژھان۔ ییٚمہِ دۄہ سوشل میٖڈیا اوس نہٕ کینٛہہ، اِنٹرنیٹ اوس نہٕ کینٛہہ، یہِ چھُ آدمہٕ سٕنٛدِ وقتہٕ پٮ۪ٹھ روٗدۍمٕتۍ یِم چیٖز پَکان یِوان۔ چوٗنٛکہِ سٲری چھِنہٕ تواریٖخَس منٛز، سٲری چھِنہٕ تاریٖخ چٮ۪ن کِتابَن منٛز، تاریٖخ چٮ۪ن پَنَن منٛز، ورقَن منٛز آمٕتۍ درٕج کرنہٕ کینٛہہ۔ یہ ہوتا رہتا ہے۔ اِنسٲنیت چھےٚ جناب محترم تپھ بالا گٔمٕژ، بستی چھےٚ بنیمژٕ تہٕ یہِ حظ یہِ وُجریمژٕ، ختم گٔمژٕ۔ اِنسان چھِ آمٕتۍ تہٕ گٔمٕتۍ۔ اِنسان چھِ آمٕتۍ تہٕ گٔمٕتۍ۔ یِم چیٖز چھِ، دٔریاوو چھُ رۄخ بدلومُت۔ دٔریاوَس منٛز چھِ واریاہ لُکھ گٔمٕتۍ۔ اَسہِ چھَنہٕ پَیی۔ اَسہِ چھَنہٕ پَیی کتنے گٔیے، کتنے ڈوب کر چلے گئے۔ یِمَن نہٕ کٕہٕنۍ نِشانٕے چھُ۔ یِمَن اگر پَتہٕ نِشان تہِ اوس، وہ بھی مٹ گئے۔ یہ ہوتا رہتا ہے۔ بہٕ چھُس وَنان سارنٕے مُخٲطِب گٔژھِتھ، خاص کٔرِتھ اَتھ گَرَس۔ مگر پَتھ کُن کیٛاہ چھُ روزان؟ پَتھ کُن چھُ روزان، اَکھ چھُ روزان یہِ اِنسان کیُتھ اوس۔ مےٚ آو تَتہِ پٮ۪ٹھ، بالاہَمہِ پٮ۪ٹھ، یہِ حظ یہِ وُچھ مےٚ، گوٚر مےٚ، سَمُجھ مےٚ کہِ ساجد واز اے نایِس گاے۔ سُہ اوس رُت اِنسان، اَسوُن گِنٛدوُن اِنسان۔ صحتہٕ باوجوٗد، صحت مند آسنہٕ باوجوٗد تہِ اوس مِلنسار اِنسان، ٹھیٖک ٹھاک اِنسان، اَصٕل اِنسان، سیوٚد سادٕ اِنسان۔ خۄداے کٔرِنَس، بیٚیہِ وَنہٕ بہٕ، اللہ تعالیٰ کٔرِنَس غریٖقِ رحمت۔ دوٚیِم چیٖز چھُ کہِ یِم پَتہٕ اَتہِ نَسَن اَمہِ ساتَن دُنیاہَس منٛز لُکھ أمِس اَغل بغلَس منٛز چھِ، چوٗنٛکہِ أسۍ تہِ آسو نہٕ 10 وٕہٕرۍ، 20 وٕہٕرۍ، 30 وٕہٕرۍ کُنے۔ پَتہٕ 100 وٕہٕرۍ آسہِ نہٕ سون نامہٕ نِشان تہِ بظٲہِر کُنے، ما آسہِ کُنے، یِم وٕنکیٚنَس أسۍ کشمیٖرَس منٛز لُکھ چھِ، کَرو فرس سۭتۍ، ریٖلَن سۭتۍ، ویٖڈیووَن سۭتۍ۔ بیٚیہِ چھُ یہِ تِمَن اِمتِحان آسان اَمہِ ساتہٕ کہِ تۄہہِ کیٛاہ کوٚروٕ، تۄہہِ کِتھ پٲٹھۍ کوٚروٕ بِہیو، تُہُنٛد طریٖقے عمل کیٛاہ روٗد اَمہِ ساتہٕ اَتھ مُصیٖبت چہِ گرِ منٛز۔ کیٛازِ یِم چیٖز چھِ ہُمۍ سُنٛد تہِ، سون تہِ، باقیَن ہُنٛد تہِ، یہِ چھُ یِوان نوٹ ڈاوُن کرنہٕ، پٮ۪ن ڈاوُن یِوان کرنہٕ، کم کران نوم۔ مےٚ ووٚنمو تۄہہِ 100 لٹٮ۪ن وٕنیُک تام یہِ، مطلب، دو فرشتوں کو ازل سے ہی ہمارے اوپر بھیج دیا گیا ہے۔ جاؤ، اب جدھر جانا ہے جاؤ، جو کرنا ہے جاؤ، جس طرح کرنا ہے کرو، جہاں آپ کی مرضی ہے جاؤ۔ یہ اپنا کام کرے گا، یہ اپنا کام کرے گا، معاملہ ختم۔ اور یہِ کِتابِ زندگی، یہِ کِتابِ زندگی کہِ ژےٚ کیٛاہ کوٚرُتھ ییٚمہِ ساتَن أمۍ لٔڑکَن اِنٹٮ۪نشنلی لگٲو نہٕ وۄٹھ کینٛہہ، یِم أمۍ سٕنٛز بیٚنہِ وَنان چھِ یا کینٛہہ بیٚیہِ تہِ کینٛہہ چیٖز چھِ یِوان برٛونٛہہ کَنہِ۔ یعنی خۄدکٔشی کرنہِ اوس نہٕ یہِ گوٚمُت کینٛہہ۔ یہِ ہیٚکہِ گٔژھِتھ۔ کٔدلَس چھُ اِنسان تَران، خوف آو، یہِ گوٚو بۄن۔ دَکہٕ دیُت کٲنٛسہِ، یہِ گوٚو بۄن۔ اَلہٕ غٲب لوٚگ کٲنٛسہِ دَکہٕ، یہِ گوٚو بۄن، یہِ گوٚو آبَس منٛز، یہِ موٗد۔ یورٕ آیہِ یِم میٖڈیا وٲلۍ یا یورٕ آیہِ یِم فیس بُک وٲلۍ یا یورٕ آیہِ یِم سوشل میٖڈیا وٲلۍ، یِمو ووٚن، "وٕچھ سا، وٕچھ سا، وٕچھ سا، أمۍ کٔر خۄدکٔشی۔ أمۍ کٔر خۄدکٔشی، دِژٕس لیبل، بنوو جہنمی۔" أسۍ چھِنہ، کیٛازِ أسۍ چھِ جنتٕکۍ تہٕ جہنمٕکۍ داروغہٕ بنیمٕتۍ، أسۍ چھِ جنتٕکۍ تہٕ جہنمٕکۍ ڈِسایڈ کرن وٲلۍ بنیمٕتۍ۔ أسۍ چھِ ڈِسایڈِنٛگ فیکٹر کیٛاہ چھُ؟ ڈِسایڈِنٛگ فیکٹر چھُ بِٹویٖن جنہ اینڈ جہنم میٲنۍ ریٖل، میون ویٖڈیو۔ أتھۍ پٮ۪ٹھ گژھِ پَتہٕ ڈِسایڈ جنت تہٕ جہنم۔ خۄدا صٲبَس تام چھُنہٕ یہِ، نعوذ باللہ، نعوذ باللہ، کِہیٖنۍ۔ تو گویا کہ جو لکھا گیا تھا ساجد کو، وہ بھی ملا۔ جہاں وہ گیا، وہ بھی گواہ بن گیا۔ جو اندر دل میں تھا، جو وہاں موجود تھے، وہ بھی لکھا گیا۔ جو ایکشن وہاں پر، جو عمل ہم نے وہاں پر کیا، جو طریقہ ہم نے وہاں پر کیا، جنہوں نے بقول یہ سسٹر، لُکھ حظ ٲسۍ TRP، لُکھ حظ ٲسۍ پنٕنۍ ویوز بناونہٕ خٲطرٕ أمِس ویٖڈیو بناوان، مگر ریسکیو کوٚر نہٕ کٲنٛسہِ، بچاو کوٚر نہٕ کٲنٛسہِ۔ بہٕ وَنہٕ نہٕ اَنٛد ہٮ۪تھٕے آسہِ نہٕ کٲنٛسہِ کوٚرمُت بچاو کِہیٖنۍ، فون آسہِ کوٚرمُت کٲنٛسہِ، پُلیٖسَس تہِ کٲنٛسہِ، مے بی کٲنٛسہِ آسہِ SDRFُک نمبر تہِ، تِمَن تہِ، مۄقدم صٲبَس تہِ، زِٹھِس تہِ، SHO صٲبَس تہِ، وغٲرٕ وغٲرٕ۔ مگر أمۍ سٕنٛدِس بیانَس منٛز اوٚش اوٚش آسُن یِتھ پٲٹھۍ تہٕ پَتہٕ یہِ دعویٰ کَرٕنۍ، یہِ چھُ سوالیہ نِشان سٲنِس کشمیٖریتس۔ تمام پہلو تھٲیِو ذہنس منٛز اور۔